أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم إن هذا القرآن يهدي للتي هي أقوم اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد İnne hazel Kur'an yehdi lilleti hiye akram. Kur'an-ı Kerim ayet ayet bahis şu. Allah Teala şu kalmavan beşik yuşu Kur'an-ı Mecid şu. Yehdi yahsa şu tat vaçkun yuşu tukun hidayet karan hiye akva. Ya sidret ya sari kod ziyad şu duvat. Ya svat derek insanı can dastan vahna hai. Sahibi kod sahal da söz var ya şey. Tatkun çörehni muayi karın kus. Kur'an-ı Pakas matalik şey zan nişi hidayet iş kitab. İşi Sure-i Bakara il pardon lagan il Adem aleyhisselam Hava aleyhisselam il dim Allah tatan jantımız kıy tırayın zemin askul. Tem patrulek vaynet Fahimma yati yannakum minni hudan فَمَنْ تَبِعَ خُدَايَ فَلَا خَوْفٌ عَلَيْهِمْ وَلَا هُمْ يَحْزَنُونَ یہ تہ کوئی ساتھ ہے کوئی ہدایت بات انا اس یوس ہدایت اس پہر بھی کرے یوس ہدایت اس پت پت پک نہ تمس کھو نہ تمس کام تو چوں کہ شزان ہدایت اس کتاب شو قران میں او چ تنی ہدایت کرن شود شود انسان کو کو نیو جان تس کو نیو بشر تے کہ انسان پڑھے انسان سمجھے سمجھن کے غرض Şeyh Şeyh'in cema gelsen. Mager samcan kadrı uçumya god nehtay bunu mut. Samcan kadrı şi zıcıya zoruri. Ah çiz go continue yu. Mya bana atay agaz asma zi. Mya da atay izdi bunu cadı tayyim et agar yazı zor aş lagen. Esi şu inşallah ta'ala tuhut. Esi hako Kur'an-ı Mecid'u kah ayet yi. یا کانٛہہ حدیث مبارک ییٚمہِ ساتہٕ اَسہِ برونٛٹھ کُن یِتھ أسۍ ہٮ۪کو واریاہ حدس تام سَمجِتھ اَمیُک مفہوٗم کیٛاہ چھُ مگر تَمہِ خٲطرٕ چھُ ضروٗری کَنٹِنیوٗ یوت نہٕ کینٛہہ مےٚ کیٛاہ ووٚن سۭتۍ سۭتۍ پانٛژھ مِنٹ تہِ گژھن نہٕ ژیر گژھٕنۍ یی چھا مےٚ گۄڈنٮ۪تھ ووٚنمُت تُہۍ روٗزِو پَنٕنہِ انداز کیٛاہ چھِ اَتھ وَنان پَنٕنہِ سایڈٕ روٗزِو تُہۍ برابر یِم مےٚ کَنڈِشَن اَکھ زٕ اَتھ تھایہِ تِمن پٮ۪ٹھ ییٚمہِ ساتہٕ تُہۍ اُترِو پَتہٕ وٕچھوٕ تۄہہِ ییٚمہِ آیہِ یُس مےٚ چھُ وعدٕ تۄہہِ کوٚرمُت اِنشاء اللہ تعالیٰ واریاہ فٲہِدٕ یی سُہ فٲہِدٕ یی تیٚلہِ ییٚمہِ ساتہٕ زَن تُہۍ تہِ کیٛاہ چھِ اَتھ وَنان پَنٕنۍ ہن کٔرِو یہِ چھِنہٕ اَکثر وَنان عربیَس منٛز چھُ سُہ اِضافات شرطو فاتل مشروٗع یَتھ چیٖزَس پٮ۪ٹھ شرط چھُ تھاونہٕ یِوان ییٚلہِ شرطٕے مۄکلہِ تہٕ ییٚمہِ خٲطرٕ سُہ آسہِ سُہ تہِ چھُ مۄکلان پانَے مِثال أسۍ چھِ کُنہِ ساتہٕ کٲنٛسہِ وَنان اگر کٲنٛسہِ تۭر لٔجمٕژ آسہِ یہِ دَپوس کانٛگٕر تَپھ تہٕ تۭر ژَلہِ گوٚو اَمہِ خٲطرٕ کیٛاہ چھُ شرط کانٛگٕر تَپہِ وۄنۍ ییٚمہِ ساتہٕ یہِ کانٛگٕر تَپی پَتہٕ دٔپۍ ژے ووٚنُتھ تۭر ژَلہِ مےٚ کیٛازِ ژٔج نہٕ تۭر یہِ دَپوس ژےٚ پولُتھ نہٕ شرط تِتھَے پٲٹھۍ چھُ شرط ییٚمہِ ساتہٕ أسۍ پالو نہ پَتہٕ یَتھ پٮ۪ٹھ سُہ شرط تھوٚو یہِ تَتھ وعدٕ کوٚر تیٚلہِ گژھِ اِنشاء مگر تَمہِ خٲطرٕ کیٛاہ ووٚن اَسہِ اَکھ چھُ کَنٹِنیوٗ یُن نمبر زٕ ٹایمُک چھُ تھاوُن خیال اکھ گوٚو اَسہِ آسہِ نٮ۪صٕف مۄکلومُت پَتہٕ اگر کانٛہہ یی تٔمِس تہِ یی نہٕ سَمٕجھ کینٛہہ تہٕ دوٚیِم چیٖز گوٚو یہِ أسۍ ییٚتٮ۪ن پَرو اَتھ چھُ آسان تھوڑا بہت پَتہٕ آز چھُ اَسہِ تُل تَتھ ٹایمَس منٛز یہِ کیٛاہ چھِ اَتھ وَنان یہِ پرٛوگرام کوٚر اَسہِ شروٗع یَتھ منٛز تقریٖباً فٕرسَتٕے چھَنا اَسہِ مہ تُل ہَردَس منٛز تہِ پَتہٕ آسہِ ہا نہٕ ٹایمٕے یِوان اَسہِ کٔر کوٗشِش یہِ چھُ آز سُہ ٹایم اَسہِ دوٚپ یَتھ منٛز چھِ بِہتھٕے اَمیُک مطلب کیٛاہ گٔیو اَمیُک مطلب گٔیو أسۍ گژھو دۄہلہِ تہِ کینٛہہ ٹایم اَمہِ خٲطرٕ کَڑٕنۍ تِکیازِ آز أزکٮ۪ن دۄہَن منٛز چھُ اَسہِ نِش ٹایم آز چھُ تھکان اِنسان بِہی بِہی چھُنا وۄنۍ گژھِ کوٗشِش کَرُن تھوڑا بہت اگر اَکہِ لَٹہِ یہِ مِنَٹ دَہ وُہ آسہِ ہا نا دِوان مےٚ کیٛاہ پوٚڑ کال تَمہِ سۭتۍ آسہِ ہا گژھان سَہل تہٕ یُس زَن شوق چھُ
پرت کان چیز شو کیا چھ فنا انسان چھ تیلی برونٹ پکن یل شوق ان گرزے آش تہ تیلی اگر کیا چھ فنا ریس تور ر تو بجائی تور ورین تہ ہو دی من ایندس اگر نہ شوق آش اگر انسان اس کیا چھ فنا پن چھ گشن باسن مے چھ کمی کمی تہ سمجھ اگر یہ اگر بھی شوق ہو نہ سمجھن چھ واری حدس تام سمجھن چھ واری مثال واری مثال چھ اش نش شوق چھ وتھان چھ کہوی اس وچھ ییم سات تمن سہ شوق اوس نہ تم کوشش کر کوشش کر کوشش کر تمن چھ واریاہ زیادہ وتھان شوق شوق اس ونیم اکھ چیز یم حدیث مبارک چھ یمس یس ماہر گشت قرآن اس مس کمن سہ چھ تھج پائی کن فرشتن سہ یمن نہ شوق کیا چھ ونان تیوت چھ مہارت چھ نتھ مس کوشش چھ کران مگر تگن چھ نہ پڑھ مگر یلی کوشش کرن کوشش کرن تھوڑا محنت پیون کرن ہاتھ محنت اس اگر یمن وقت نہیں شو پور یمن چھ تیل تہ کوتا اجر اجر اجران اس مت ڈبل سو گو کوس پائی پت یمس نہ وقت نہیں اس پتہ اس کوشش کرن کوشش کرن تہ یمس شوق تہ جہاد اس نہیں کیا دیت زی ژور اس بہن کیت مس گوس مے گوس کیا چھت ونن باسن نہ تو شو پس پر شوق مے ون تو اگاد اس مس یل دوزن والے تک نہ شوق ییل مے باسن تو شو پس پر شوق تیل شو میتی شوق بہرحال شوق کوتا شو اس درود شریف چھ پڑھن سری چھ نہ اگر جہاد شوق آسہ نہ تیل اس مے سوال تہ سوتی اوڑوم تہ اس یو پٹ پور درود ابراہیم علیہ السلام پڑھن چھ پڑھو سہی صاحب درود چھ پڑھن اللهم صل علی محمد وعلى آل محمد كما صليت على ابراهيم يتمس تش اسم يمن چرا يمن موت بوت کوس اسم يتا يمن بيگا اسم ابراهيم محمد صلى الله عليه وسلم ابراهيم عليه السلام اينا يم اسم اج دوري مگر ییلی یمن اسمن چھ نظر تراون یہ کتھ حالتس مز چھ مجرور کتھ حالتس مز زیر ز چھ نا یہ کتھ حالتس مز چھ منصوب حالتس چھ نا اما کیا وجہ چھ یہ چھ مجرور یہ چھ منصوب فلحال ظہری طور وی تم تور یتن مے اوتر ون تھی اس یہ پانے سمجھ یہ کیا مرفو یہ کیا منصوب یہ کیا مجرور مگر ظہری طور یم سات وچو نا ظہری طور اچھا تو سوال ووتمت اما یہ یہ اسم یہ کیا مجرور یہ منصوب دم چیز یت اگر زیر یس تنوین ون یت گھن تیل زبر فی الحال یھن تنوین تنوین چھ سی پی تنوین زبر زیش زیر یہ کیا ون یہ ون تنوین تنوین کیا گئی زبر زیر بوزمت بوزمت سارو تنوین کت ون زبر آ زیر آ زیش آ تن تنوین اما یھ تنوین یھن تنوین تہ یہ گئی تنوین تجیر آئی نا یت اگر زبر آپ دفعہ یت تہ تنوین پہ ہو مجرور یہ گو اس آو نظر تل آئی اس برونٹ کن فی الحال اسم کس قسم زم اکس تنوین بیس تنوین اس پور اوتن تام فی الحال اسم کیا گو ٹھیک پڑا اسم کت ون ناوس یہ سارے پی اسم گو نام
محمد صلی اللہ علیہ وسلم کچھ نہ ہو وہ اسم ابراہیم علیہ السلام کیا شو گوئی شو اسم بات پڑے اسمس متعلق کیا کیا گسے حسن پائی تسمس کوس چیز شو ایدم اسم صحیح استعمال کرنے خاطر گسے اس کوس چیز حسن پائی زور چیز نمبر ایک جنس نمبر دو عدد نمبر تری اعراب نمبر زور زور چیز گسے حسن پائی اسم گو ناو اسمس نشا قسم ممکن چھو یمین ایس باشو نا تلی کنت قسم آشت ایس موچ ایکس آئی زانمین بیس آئی اسمس کلی تک قسم آشت اشنا یشن جاد اشن کمی پڑھو یہ چھو سرچی حت بیدی قسم آسن چھنا آسن اگر ایس دکانس پیٹ گسن بوٹ حیو کوئی تک قسم چھلے تھا آوال کپڑ دکانس پیٹ گسو اشن آو کپڑ پیسا کوئی تک قسم آوال انسان چھو گسا حرام ہے کس بچ قسم گل بات مگر یہ چھنے جاد قسم یہ چھے ز قسم پڑھیں کس کس قسم چھے اسمت ز قسم چھے گو پھرال بناو اس یوس ایس نش اسم چھو اسمت چھے کس قسم آئی ز قسم آخ قسم چھے اسمک سو اعراب کیا گو حالت کس حالت چھا سن ترے حالت پت وچ اسم امس یو پٹ پڑھن اس اس وچ اسم کیا تم وچ اس مرفوع حالت اس مچ تم اخ شکل اس دوبیش منصوب یل تہ بیس حالت اس مس بہ تہ چھ اسن دزر پت یل مجرور حالت اس مس ایت چھ کو اس وچ من شکل بدل اسم مگر کی اسم چھ تم چھ مانن بدلون کیا چھ کی اسم چھ تم چھ بدلن تم چھ ترین حالتن مس آئی حالت اس مچ وسن مگر تتہ چھ سٹرکچر تمن بدلن اسہ مثال شروع کور اسہ ونیا بہ حالت اسہ دسائی مثال اسہ دمی تھوڑ انسان اس آسن واریہ حالت ونہ مثال اسہ دب اکھ حالت چھ کن ساتھ چھ کس انسان اس لچ مس تور اسہ باسن دوری مش اکھ حالت ہا کن ساتھ چھ آسن فیش انسان چھ کن اس بیا گسن چھ چین کان انسان اس سو یاش یاش حالت مگر امیشن فرقہ پیوان اسہ دب کوس بہ یت بال بس تہ نظر دب مش لچ مس تور حالت یہ بیاکھ اس توڑ اشتن چلے کران چھو گرم چھو کیا چھو سخت تیوت یہ چھن بدلن حالت یہ سائے تہ سائے مگر یہ چھن بدلن تیتھے پوچھ چھ اسم کیا حالت یہ سائے مرفوع اشتن منصوب اشتن یا حالت یہ نہ حالت کی تری حالت چھنا مگر مس یہ حالت اس حالت یہ چھن بدلن شکل چھن یہ بدلاون تمن چھ اس ونن مبنی کیا چھ من مبنی گو اکھ قسم مبنی دویم قسم گو یمچ پڑھن اس کلمن کلمن کلمین چھ نہ بدلن حالت کتابن منصوب کیا بنس کتابن مجرور چھ نہ بدلن حالت یمن چھ بننش یم گئی معرب اعراب نش حالت یمن یم اتھ حالتس من چھ نہ وسن یمن چھ اصل پٲٹھۍ چینج گژھن یمن چھ شکل بدلن یہ پتہ اس وچ شکل بدل ترین حالتن مس کوس شکل گسن تر شکل مشتا گسن اس اخ قسم چھ معرب بیا قسم چھ مبنی یم تیس اسم پڑھو تی یا نشن تی معرب نتا شن تی ناو زرو دیا یاد مطلب اسم چھ ز قسم یہ سانو دیا یاد اس ز قسم کم چھ اخ چھ معرب بے چھ مبنی اسے چھ تو مثال دیوان اسے چھ لکھن کتاب بوز دمن تۄہہِ ؤنِو سا مرفوع حالت کیاہ یی تُہۍ چھِو ونان کِتابُن بوز دمن ؤنِو سا منصوب کیاہ بنہِ تُہۍ چھِو ونان بہٕ اوسُس دپان ؤنِو مجرور کیاہ بنہِ وۄنۍ اگر مےٚ کُنہِ ساتہٕ تۄہہِ ؤنِو فی الحال ووٚنُم نہٕ کینٛہہ ییٚلہِ تُہۍ قۄرانس منٛز چھُو تُہۍ وٕچھِو حاضا کُن چھُ کیاہ وٕچھو اتھ وٕچھو نہٕ تُہۍ شکلا بدلن یہِ یتھ حالتس منٛز انہون تتھ حالتس منٛز یِتھُے حاضا زیر ویر آسہِ نہٕ پیش ویش آسہِ نہٕ یِمنٕے اسمن کیاہ چھِ أسۍ ونان یِم گٔے مبنی یِم چھِ سخ تِتھۍ آسان یِم چھِنہٕ بدلن چینج چھِنہٕ یِمن شکلہِ منٛز یِوان تۄہہِ وٕچھو کُنہِ چھِ زالہِ کر چھُنہ پَنُن اسلام یِم زالہِ کر کِتاب زالہِ کا ییٚتٮ۪ن آسہِ تَتٮ۪ن آسہِ سۄے زالہِ کا یہِ بدلاوان چھُ شکل أسۍ چھِ کُنہِ چھِ وٕچھان الزی الزی گوٚو جو الزی الزی یُس چھُ یہِ چھُ مبنی یہِ مرفوع ٲسۍ تن یہِ آسہِ الزی یُتھُے یہِ منصوٗب ٲسۍ تن یہِ مجروٗر ٲسۍ تن یہِ آسہِ
يا يتبع أمك جماعة الذين فرد شريش شروع لانك ورانك ذلك الكتاب لا ريب فيه هدى الذين يؤمنون بالغيب شنو فرد مد الذين قرآن اسمه شو تيجي بار بار يمن الذين شنو فادلن ياش بريت جاي الذين جاي مرفوع اش منصوب اش مجرور اش كوس حال تشي ترن مني حال تمام داشي يوتو یم سی چونه یه بالی چی؟ کوز قسم چه اسم است؟ ز آخشو معرب بیاگو مبنی مبنی بولنش مبنی یا ثال تسم زیتا یم انشان شکل بدلن معرب یم چه یم انشان شکل بدلنش کنچه یش دوپیش کنچه یش جذب کنچه یش تی یم مبنی چن جاده یم چه زیب است کس یی تیشی سمچون یی تیشی سمچون یم چه کس پرسن زیب پرسن چی یم بروزی نیتی بودی آدم شان یه تو یهش پاکو درمان بروز چه چه پردن کان کا لبزاز بوانه یه تیم سو آشی بازدم یا گو مابنی سو راجی تی بودی آدم چن جاده شوش یم چه زیب پرسن مابنی هم کاشی ماین تی آر نامت پرسن چی یم ما ربش آر نامت پرسن داشت یم چه یا پرد پردن داشت کویت اشی دیم؟ اردن ما. یه میشه زی پرسن؟ تو یه من کیا پردا وش می‌یه من ثوش می‌یاد یه من بدلی نیکولیش. یه سوی بدلی سوچو کت پر بدلی. یه چنانچه من مابنی شاشی تیپو ثمر یاد. یه میم آسما از بروتن پردا نه. اش اسوتا تو من یاد خواستم شو مابنی تو رود سوگیا. یه میشه کامی. کس پرسن؟ زی پرسن. وان کیا روداش؟ وان چه اسم معرب آسما یه میشه. اسمک جامعو آسما. کویت آسما شیم؟ اردن نمبر 98% چی معرب معرب کیا گو یمن چه حالت بات یمن چه شکل بات بدل معرب اسم از چه بات برومت کن بی از قسم ایس کس میده بی باز لسنی معرب اس چه کس قسم ز قسم چه اس معرب اسم از باری معرب کوئی چاہ شر اڑنمت پر سر چھو معرب اچھ چھ کس قسم اچھ پاڑی زک زک ایک شیش منن منصرف بے شیش منن گیر منصرف یہاں روجہ یہاں منصرف تو گیر منصرف چھ اس پاڑی اسمس چھ کوز قسم زک قسم معرب تہ مبنی معرب چھ کوتہ 98% مبنی چھ 0% تم روزین اس پڑھن پڑھن پر یاد چھ کمی زئی از اس نکرات معرفہ اس تم سو پڑھن پا گئے اس یہاں یہ چھ تھوڑا ہم گڑ وچ پڑھن اچھا یار بس یہ تھوڑا اس پڑھن پر پڑھو چوری پر معرب یوس ون چھ 98% اچھ زئی اس کوز چھ اخ قسم کو تچھ ونن من سریف بیس قسم چھ ونن غیر منصرف حاضر غیر حاضر چھنا سر حقیقی غیر بورڈ نہ تے کوئی منصرف تے غیر منصرف ناز روز نہ یار منصرف غیر یہ منصرف چھ یہ مشاش پانچ شت پر کوئی جان وہ جاب چھ یہ اس اوتر پر چھن پتہ اس نو پاڑو نہیں چھتی یہ اس اوتر پر چھ پاڑو مے ور کوئی تے چھ صرف یاد تھا کیا چھو 500% کم چھ منصرف وین کس روتے یہ زوی زچنا ہوڑ زے کڑے چھ نبر اڑنم تو من چھ ونن 500% چھ یہ 30% چھ گیا ہت مس تولے 0% مابنی تم بدلیا نہ زوی تم چھ ہی یت پر من زالی کا ہا پاتروی 80% چھ اس کم معرب یہ مس پاڑن چھ معرب تم کوئی چھ 80% اتھ کرے اس کوچ منصرف چھ 500% غیر منصرف چھ 200% گڈ نک چیز یمن دون منس کتھ پٹ کرو ڈیفرنشیٹ یمن دون منس کیا فرق چھ تی تھو یار اچھا اس پڑھن کالن تھوڑا پتہ مونس ما امی مارکو حالت کیا چھ
قلمون منصوب حالت کیا چھس قلمن مجرور حالت کیا چھس قلمن مرفوع اسم زپیش منصوب اسم زبر مجرور اسم یہ سن چھس یادے ترن حالت چھلی ترن حالت منز وش یم گئی منصرف کیا گئی یہ ون میں یہ شوت پہ پڑھن دس یہ چھ دو پیش یہ چھ زبر یہ چھ زیا یہ چھ اکھ حالت یہ چھ بیا اکھ حالت یہ چھ بیا اکھ حالت گو ترن حالت منز وش تے کو شکل بدلی ترے شب یم گئی کم منصرف یم غیر منصرف چھ یم چھ ترن حالت منز زئی شکل کز منصرف کیا گئی منصرف گئی تمن چھ ترن حالتن منز کل شکل آسن ترے شکل غیر منصرف گئی من چھ ترن حالتن منز کل شکل آسن ز شکل آسن یہ سن روزہ یاد ہے گڈنک چیز تھیو تو یاد مس یم معرب چھ نہ پڑھن منصرف تو غیر منصرف ات منز چھ اس پڑھن راس چھ اس پڑھن اعراب اس نہ پڑھن اعراب منز وچھو تو یم سن واحد آسن دی بیم جمع مکسر آسن ز قسم آب واحد مذکر استم یا بیٚیہِ گوٚو جمع مُکسر مُذکر استم یا یِم زٕ کیٹگری وٕچھ اَسہِ تِم یِمن اَسہِ وٕچھ دُپیش دُزبر تہٕ دُجیر وٕچھ نا یہِ تہِ یِمے یوت چھِ أسۍ یَتھ منٛز پَرٕنۍ ہُم ترٛٲیوُکھ تُہۍ تِم تھٲے اَسہِ پٔرِتھ جمع سالِم اوس اوٗل عیٖل اوس نا جمع سالِم وَنَس اوس آت پٔتۍ کِنۍ تِم چھِنہٕ اَسہِ یَتھ منٛز پَرٕنۍ اَسہِ کیاہ چھُ یَتھ منٛز پَرُن اَسہِ چھُ یَتھ منٛز اَکھ پَرٕنۍ واحد مُذکر ٲسۍتن مونس ٲسۍ تن واحد بیٚیہِ پَرُن جمع مُقصر یِمے زٕ قٕسم چھِ أسۍ یَتھ منٛز پَرٕنۍ ٹھیٖک چھا یہِ چھُنہٕ تیوٗت سَکھ کینٛہہ اِنشاء اللہ واحِدس منٛز تہِ ٲسۍ أسۍ یِتھٕے پٲٹھۍ پَرُن یہِ چھُنہ واحِدی قلمُن جمع مُقصرس منٛز کانٛہہ آسان اشیاء ییٚمیُک جمع کیاہ اقلام چھا مرفوع حالت اقلام منصوب اقلامن مجرور نمبر اکھ واحد نمبر زٕ جمع مُکسر یِمے زٕ یِم اَسہِ پَتہٕ وٕچھ دُپیش دُ زبر دُ زیر ہاں اکھ گوٚو واحد بیٚیہِ کیاہ گوٚو جمع تِم چھُو تۄہہِ اَصٕل پٲٹھۍ ذہنَس منٛز واحد تہِ تہٕ جمع مُکسر تہِ جمع مُکسرس منٛز کیاہ ووٚن اَسہِ وٕچھو اَسہِ وُچھ جمع ییٚمہِ ساتہٕ اَسہِ جمع سالِم بَنو تَتھ وٕچھ اَسہِ فارمُلا اکھ وٕچھ نا جمع مُکسرس کیاہ ووٚن اَسہِ أسۍ تھاوو اَسہِ دوٚپ أسۍ تھاوو یِم یاد یِتھٕے پٲٹھۍ ووٚن نہ یِتھ پٲٹھۍ برونٛٹھ برونٛٹھ تھاووکھ یِتھٕے پٲٹھۍ یاد یِتھٕے پٲٹھۍ ووٚن اَسہِ ییٚتٮ۪ن وٕنکیٚن اکھ چیٖز یِم زَن مبنی چھِ تِم تھاوہوکھ أسۍ یِتھٕے پٲٹھۍ یاد اَمیُک چھُنہٕ اَسہِ ٹٮ۪نشَن ہیوٚنُے اَسہِ چھُ صرف ییٚتٮ۪ن معرب کیاہ چھِ یِہوے چھُ تھوڑا اَسہِ وۄنۍ سَمجھُن معربَس منٛز ووٚن اَسہِ چھِ زٕ قٕسم اَتھ بیٚیہِ کَرُن اکھ گٔے مُنصرف بیٚیہِ گٔے غیر مُنصرف مُنصرف گٔے تِم اِسم پَرٕنۍ چھِ اَسہِ ہوے تَتھ منٛز واحِد تہٕ جمع گژھان مُنصرف گٔے تِم اِسم یِمن ترٛٮ۪ن حالتن منٛز کٔژ شکلہٕ چھِ گژھان ترٛےٚ شکل مرفوٗوَس منٛز زٕ پیش منصوٗبَس منٛز زٕ زبر مجرور تہٕ غیر مُنصرف گٔے تِم اِسم یِمن ترٛٮ۪ن حالتن منٛز زٕے شکلہٕ چھِ بدلان کٔژ اَصٕل ڈِفرَنٕس یۄس یِمن منٛز چھِ ییٚمہِ سۭتۍ أسۍ اَصٕل فِکرِ پَتہٕ تَرِ بیٚیہِ ہٮ۪کو أسۍ اَصٕل پٲٹھۍ پرٛزنٲیِتھ پانَے یہِ گوٚو مُنصرف کِنۍ یہِ گوٚو اَصٕل چھُنہٕ أسۍ تی قۄران پَرو أسۍ یی سَمجھ یہِ کیٛاہ چھُ تَمے خٲطرٕ چھُنہ پَران أسۍ ییٚمہِ ساتہٕ أسۍ قۄران پَرو نہ پَگاہ اَسہِ یی پانَے سَمجھ یہِ اِسم چھا مُنصرف کِنۍ یہِ چھُ غیر مُنصرف تَمہِ خٲطرٕ کۄس فرق چھِ یِمن دۄن مُنصرف گٔے تِم یِمن تنویٖن یی ٹھیٖک چھا یِمن تہِ اِسمن تُہۍ تنویٖن وٕچھو تُہۍ کیاہ ؤنِو یِم گٔے مُنصرف سیوٚدُے یَتھ تہِ اِسمَس تنویٖن آسی نہٕ سُہ کیاہ گوٚو گۄڈنِچ فرق تھاوٕنۍ چھِ یاد یِہوے یہِ روزِ تۄہہِ سارنٕے یاد معرب اِسمن چھِ زٕ قٕسم مُنصرف تہٕ غیر مُنصرف مُنصرف گٔے تِم تِمن چھِ آسان تنویٖن کیاہ چھکھ آسان غیر مُنصرف گٔے تِمن چھنہٕ تنویٖن آسان ٹھیٖک چھا اگر تُہۍ وۄنۍ ؤنۍ ترٲیِو ہُتھ کُن بیٚیہِ نظر درود ابراہیم ؤنِو وۄنۍ پانے ابراہیم چھُ غیر مُنصرف تَتھ آیہِ نہٕ تنویٖن
محمد چھو منصرف تتستان بھی انا سمے گو یم سی تری اصل چھو تنوین چھ کمن اصل منصرف یم غیر منصرف چھ تمن چھ تنویر نمبر نمبر زو منصرف یم چھ یمن چھ یمن پیش تہ زبر تہ زیر تہ ترا شکل شود بدل غیر منصرف یس چھ اچھن زیر یمن ز غیر کی زیر یین ات کا غیر منصرف یس چھ اتین ز زین زیر و یم چھ ز دہم چیز اتھ مز یاد کرن یم تہ یس چھ کوچ اصل پٹ سمجھ کیشا غیر منصرف کی یہ نہ سمجھ اس وچو اچھن تنویر دے دبو یوشا غیر منصرف اس وچو اچھن کلا ہادی کیتے مینت تا درا زبر اس کے پتہ اتیا زیاری میں دبو اچھے سو ایلیس بروٹ پکو نا یم ساتھ اس پوچھو پانے منسوب کار چھ اس زیار کار چھ لگا پتہ چھو یت نہیں دل تے زیار اس دبو یہ کیا چھ غیر منصرف کیا چھ امرٹی نے زیار تے تھیو یار اس زیار رٹن حالت جرس میں جیلی آشنا مگر زیر رہتی ہے تائیتے سمجھا یوان غیر منصرف زیر تھے زعلام کیا نمبر آخ تنوین شرط آسن زوی نمبر زو زیر شرط آسن یہ مجھے چیز روشنہ یاد ہے مجھے ہم گز پرسنٹ ہے ہم گز چھو پانچ مجھے کسان پڑھا ہوئی کام پوڑ یہ مجھے پوچھ پھیٹ گئی تم کو گئی اس کو نہ مونسستی کیا بول کمائی سے پوئی اج دب یوسنا یوس یتمز یی سو گو مونس یوسن یی پھڑ گئے سو گو تی کرو یی غیر منصری یوس ایم خطر شو اس کی کیٹیگری اتھم کیٹیگری چھ بیمو اندر ہے زبان چھ اہل آرام چھ تیمو ایم زبان اس کیٹیگری چھ تھم چھ تیمن کیٹیگری نمز گو پھڑ تیل کیا گو غیر منصری اگر نو گو جہاد اشنا گسر پھڑ کنا کونچن تمنا پانچ یت گو ایڈیشن کام ہی پھٹ تے مے جی غیر منصرف او تن تام بچو تے ساک تیل پٹ من گیا تے کیا کیا پڑھ شو تو دا ایڈا اس واسطے زت سو نہ براک معرب تے مبنی یہ سن ہو یا اس کسر مشن اگر تے باشن مشن گو پاگے لے کہ ونگر مون میں بھی تے بھی یا یہ دوائی سوال لائٹ میں ریپیٹ کرنا یہ روز تے شان دی معرب تے مبنی پتونیش معرب چ کوئی اڑن نمبر پرسن چھ معرب زئی پرسن چھ مبنی تم گئی پاکن پاکن گژھن تے پوری یاد وین یہ معرب چھ اڑن نمبر پرسن تات من شائش ز قسم بس قسم معرب چھ ز قسم آ گئی منصرف غیر غیر منصرف یم چھ تم گئی تا چھ پانچ شت پرسن غیر منصرف پس چھ منصرف یم چھ تم چھ تنوین آسن تم چھ ترنوی حالت یمن ترن حالت من ترا شکل بدلاو دو پیش دو زبس یم غیر منصرف چھ یمن چھ تنویر آسن نمبر اخ نمبر ز بیش یمن زی حالت یمن ہا تریم وشس پہ پانے کوس تریم وشس پہ مجرور یم مش جر قبول کرنے یمن اشن زی حالت اخ حالت اش یمن منصوب زبر دو یمن اش یمن معروف اینو مطلب وہ ایک پوائنٹ دیتے نمی ابراہیم یا ہے کیا چھ پیش یا ہے کیا چھ زبر دو پیش تن کیا دو زبر تن کیا تنویر مش یمن آسن نمبر ز زیر تہ آسن یا اشن کن چھ ابراہیم یا اشن چھ ابراہیم قرآن پاک سان پٹ اندستا مگر اس وچھو ابراہیم اشن کیج غیر منصرف چھ جر قبول کرن نمبر ز غیر منصرف چھ تنوین آسن یتھ ہا ویمون اس پڑھو یم کم کیٹیگری چھ تیم یم چھ کرن آمس غیر منصرف اس یوس اس تات کیٹیگری مز یس یم ہون یہ گو غیر منصرف یوس نے یس ون اپ دیشو کو ان کو یہ کیٹیگری یہ پر دیش پون شابو چیا اج دو پاوا ہن نا تم کیا دے ملکان تے شہر نا تم کیا دے شراب نا تم کیا دے نار نا تم کیا دے جوفت ایزا یہ کہیں نہ کیٹیگری ہے پتہ شس مشن یوس اتمس پھیٹ گئے سو کیا ہو یوس نہ گشی پھیٹ سو کی کرو جی مش مش کوس کیٹیگری چھ یوس تاس کیٹیگری مز یوس ہو غیر منصرف یوس نہ یوس کیا ہو یہ سا روز والے آتا ہے میں نے بہت تم چھو لیاکھ دیا یہ اس نے لیکھے پروائشن دو انترام دو ہمیں لیے ریپیٹ کرو یہ کا شاہد انشاءاللہ تو مگر آپ چیز چھو اسے شوق میں بننا شوق سے چھو اندر آتا ہے
مطلب شوق یہ تو یاسی تیل ہچو گڈنیش کر بیاگو کون شو شوق مگر سائس نہ زانہ لکھ دی تم چھ می دی ونہ تم سال کے مستق نہ لکھ دی یوس می دی ونہ چھ ونہ مستق لکھ ون چھ لکھ دی سائس مطلب کو میں نظر نہ چھ تم شوق یہاں چا صحیح ہم بڑا فہم مثال بھی مطلب گزار سبس چکے شو لکھ دی چھ شوق دی مگر یمن پہ میں نظر چھ لکھن اگر تم ون اس تگان لکھن سمجھ گو تم گھس کاپی تین سی کیٹگری گھن مشت اتھ تھی دہل منٹ دہو کڑی نظر دین ٹھیک یہ اس دون ترے رتن ہند پروگرام آج بہن کال چھنا آج اگر مثال نمبر اخ بول اس انشاء اللہ یہ سارے فائدہ ون کم پہ زیادہ پہ ممکن یم سات مکلو کچھ ففٹی پرسنٹ فی الحال مثال ونو زرسنٹ ترے پرسنٹ فی الحال یہ لیول یل پانچن پہ پتہ سہ کم ماچ مگر یہ زن ٹارگیٹ گھس آن زن لکھن زان سکول گمت تم گھس ہت پرسنٹ ترن فکر گھس نا تیل دپا مان سا فائدہ ونو نا مے ون تھی گوڈن دہ قرآن ولقد یسرنا القرآن للذکر خدا صدن بے شک میں یہ سہل بنوت یہ سخ ون یس کیا ون پین تس کت تلو پہ دس ربا یہ سخ تم چی اس لیے تھوڑا کوشش ون وچ کیٹگری گوڈنچ کیٹگری پہلے چھ نم یاد ایزی پہ بہ کرہ رپیٹ تو دمہ لٹ کہین امہ موجود پہ دفعہ تر چھ شوق مگر کیس تم زانے لکھن تہ موجود کر انشاء اللہ رپیٹ پہ گوڈنچ کیٹگری یس غیر منصرف کم گئی تھو تھی لکھ عرب عورت کے نام عرب یہ خاتون تہند ناؤ تم کیا عرب ناؤ گو اس تھی بدل بدل ناؤ تھے نا تگان پڑھنے مگر فی الحال خاتون شروع کرو نبی کریم صلی اللہ علیہ وسلم کی اس ماج ناؤ یہ منصرف کن غیر منصرف گوڈنچ کیٹگری یم زن عرب خاتون تہند نا مرفو کیا یس تھی ون پانے غیر منصرف تھے زکان چھ ون نئی تنویر نئی زیر باقی ورنہ پان مرفو کیا یس آمینۃ تو نا زن تنویر نہ یس آمینۃ تو اچھا ون زحال تم بیس منسوب کیا یس آمینۃ مجرور کیا یس آمینۃ زیر مشیر نہیں آمینۃ زیر مشیر رٹنی آمینۃ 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 یہ غیر منصرف تنوین وشین اس کچھ یہ غیر منصرف زیر وشین یہ گئی غیر منصرف ون تھو گڈنچ کیٹگری آف عرب خاتون ہند ناؤ سماجی یو کر نا کت اس دب عرب ون کیا ون زمینس یہ ہسا یہ سمای اتھ مہ رول اس یہ سمای اتن اس مجبور کہند عرب کم اہل عرب نا اہل عرب اہل عرب گڈن گڈنچ کیٹگری اس نا مونسن یہ غیر منصرف سہ ہسا گئی یہ عرب خاتون ہند ناؤ وچو رول یہ رول تمو بنوت بنوت تمو تہد رول تم دن عرب خاتون ہند ناؤ نمک کیا غیر منصرف یہ رول اب رولس کرو چینج دپو لو تہ زبان مز مگر پ
پنٕنۍ ییٚتہِ کِس ناوَس تھاوو أسۍ کیاہ چھِ اتھ وَنان ہُہ روٗل کیاہ چھُ روٗل چھُ تِمو بَنومُت چھا بَنومُت تِمو ووٚن عرب خاتوٗن یِم چھِ یِمن تھاوو أسۍ یِہِنٛدۍ ناو یِم چھِ تِم چھِ سٲری گیر مَنسَے چھا اَمیُک مطلب ییٚتیُک لیکھن وول آسہِ کُنیُک لیکھن وول آسہِ ییٚمہِ ساتہٕ سُہ ناو لیکھِ پَتہٕ اگر سُہ عرب ناو اوس خاتوٗن ہُے ناو اوس ییٚتہِ آسہِ روزان یا تَتہِ آسہِ روزان عربَس منٛز چھُ یا ییٚتہِ کَشمیٖرَس منٛز چھُ روزان اگر ناو چھُس نہٕ تِہُنٛدُے ناو عرب خاتوٗن ہُنٛدُے چھُس ناو تَمیُک مطلب گوٚو روٗلہٕ حِساب چھُ أمِس لیکھُن یہِ چھُ گیر مَنسَے روٗل چھُ گۄڈنِچ کیٹَگٔری چھِ عرب ناو أسۍ دَپہو مُسلِم خاتوٗن ہٕنٛدۍ ناو وۄنۍ چھِ أسۍ گژھان مےٚ گژھِ ییٚتہِ چھِ مُسلِمنٕے ٲسۍ تھٲومٕتۍ ہُم ناو اَوَے وَنو أسۍ عرب خاتوٗنَن ہُنٛد ناو عرب خاتوٗنَن ہُنٛد یُس تہِ ناو چھُ سُہ یہِ گٔے گۄڈنِچ کیٹَگٔری یِم چھِ مانٕنۍ کیٛاہ پَتہٕ سۄ تۄہہِ تہِ روزان آسہِ یہِ تہِ روزان ییٚتیُک لیکھن وول تہِ آسہِ ییٚلہِ ناو یی نہ سُے تَتہِ چھُ خاتوٗن ہُنٛد ناو أمِس چھُ سُہ کیٛاہ لیکھُن یہِ حظ چھُ گیر مَنسَے دوٚیِم خاتوٗن نبی کریٖم صلی اللہ علیہ وسلمن یُس گۄڈنیُک نِکاح کوٚر کٔمِس سۭتۍ عرب خاتوٗن چھا وۄنۍ خدیجہ أسۍ کیاہ وَنو خدیجہ تو تُن نہ منصوٗر خدیجہ تا مجروٗر تہِ اِما یی ٲس نبی کریٖم صلی اللہ علیہ وسلم عمرِ مُبارک کیاہ ٲس پٕنٛژٕ خدیجہ رضی اللہ تعالیٰ ہَس کٔژ ٲس نبی کریٖم صلی اللہ علیہ وسلم پٕنٛژٕ اَمیُک مطلب جوان اوس نا جوان ییٚلہِ أسۍ وٕنکیٚن اِسلام پَران وٕنکیٚن چھِ یِم زَن مُستشرقیٖن چھِ تِم چھِ تِمن نعوذ باللہ واریاہ مُستقی کران نبی کریٖم صلی اللہ علیہ وسلم تِمو ہسا چھِ کاہ نِکاح کٔرمٕتۍ غٲر کلام آیہِ تہِ حملہ ہے تٔمۍ ہسا چھِ کٔرمٕتۍ کیاہ چھِ اتھ وَنان کاہ نِکاح تُہۍ چھِو دَپان مُسلمانَس چھِ ژور اِجازت تُہٕنٛدۍ پیغمبرَس چھِ کٔژ کٔرمٕتۍ اَمے اینٛگلہٕ یِوان ہاں مگر اگر مُسلمانَن آسہِ نہٕ مُسلمان آسہِ نہٕ زانٛہہ سَزان سون پیغمبر صلی اللہ علیہ وسلم کَمہِ آیہِ چھُ اوسمُت تہٕ جواب کَتھ پَزِ تِمن پَنٕنۍ سٲرٕے جوٲنی چھِ نبی کریٖم صلی اللہ علیہ وسلمو کٔمِس سۭتۍ گُزٲرمٕژ مۄنڈِ خاتوٗن ژَتجی سۄ ٲس ژَتجی تی وٕچھو تُہۍ اکھ ٲسۍ تٔمۍ کٲشِر پٲٹھۍ دۄیہِ لَٹہِ اوسوٕ تٔمِس طلاق دیُتمُت یورٕ چھُ جوان پٕنٛژٕ وُہُر یہِ کٔمِس سۭتۍ چھِ پَنٕنۍ جوٲنی سٲری گُزارن پٕنٛژٕ وُہرِ پٮ۪ٹھ کوٚتَن تام پنٛژاہ وُہرِس تام یِہوے چھُنہٕ جوٲنی پٕنٛژٕ پٮ۪ٹھ پنٛژاہَس تام یۄس جوٲنی ٲس سۄ کٔمِس سۭتۍ گُزارن بیوا خاتوٗن مۄنٛڈِ سۭتۍ پنٛژاہو پَتہٕ کوٚرُکھ دوٚیِم نِتھ پانٛژھ ہَتھ اچھا سُہ کٔمِس سۭتۍ کوٚرُکھ دوٚیِم سعودہ یہِ تہِ چھُنہ عرب ناوٕے وۄنۍ سعودہ أسۍ کیاہ وَنو سعودہ تو سعودہ تا سعودہ تہِ نہٕ یہِ آیہِ دوٚیِم بیٚیہِ کانٛہہ تُہۍ ؤنِو حظ واجہِ مُتحدہ سۄ گٔے پَتہٕ واجہِ عایشہ رضی اللہ تعالیٰ ہَس وَرٲے کانٛہہ ووٚن نا عایشہ ہَس وَرٲے یِم باقٕے آسہٕ نا عایشہ رضی اللہ تعالیٰ ہَس وَرٲے یِم باقٕے آسہٕ تِم آسہٕ سارے طلاق یافتہٕ دہ آسہٕ کیاہ اَکٕے ٲس انحرِش عایشہ رضی اللہ تعالیٰ کاہ نِکاح ٲسۍ نا مگر کاہ منٛز ٲس پَتہٕ اَکٕے اَسہِ چھُ کیٚنٛژھو لیوٚکھمُت دَپان بطورِ عام دیُت سُہ پَتہٕ اللہ تعالیٰ ہَن کٔمِس نبی کریٖم عایشہ رضی اللہ تہٕ بیٚیہِ اِسلامٕچ حکمت تہِ کیٛازِ نبی کریٖم صلی اللہ علیہ وسلم ٲسۍ نہٕ اولاد ٲسۍ تِم لۄکٹی چھِنہ أسۍ بوزان عبداللہ رضی اللہ طیب طاہر یِم ٲسۍ بوزان ناو اکثر چھُ عام لُکَن پَیی کورِ ژور ٲس حالانکہِ نیٚچی ٲسۍ زٲمٕتۍ مگر تِم گُزرے لۄکٹی تِم گٔے نہٕ جوان یہِ دیٖن کِتھ پٲٹھۍ پَکہِ کہِ اللہ تعالیٰ ہَن اوس اَکھ حکمت اَتھ منٛز یہِ تہِ تھٲمٕژ عایشہ رضی اللہ تعالیٰ ہَن روٗز واریاہَس کالَس نبی کریٖم صلی اللہ علیہ وسلم پَتہٕ دُنیاہَس منٛز تٔمۍ واتنو وَن تھٲڈ دیٖن ترٛیٚیِم یُس دیٖن واتنو تٔمۍ اُمَتَس کُن یہِ گژھِ نا اَکھ حکمت اللہ تعالیٰ بیٛاکھ گوٚو بطورِ احرام یِم زَن پَنٕنۍ سٲرٕے جوٲنی کٕمَن سۭتۍ گُزار وٲلۍ وَنڈَن سۭتۍ آ عایشہ تہٕ
مرفوعی نه؟ اف پیر من زیبیش؟ آیشه تو آیشه تا آیشه تا زیر دیگه است؟ حفصه تو حفصه تا ساز؟ حضرت عمران دیگه است کوبل دیگه است؟ حفصه ها؟ حفصه تو حفصه تا حفصه تا زینب است زینب از زینب و یم سیت باباش گوالتی است یادت نیست یم تی عرب خاطر می ناآوچو زینب و زینب زینب زیری است نه نیستن می گو بود نیش که تکی آیا نبی کریم صلی الله علیه و سلم کوئی آخری قصص جنتی چن خاطرنان هست سردار کیا لکھو اسے فاطمہ تو فاطمہ تا زیر یسل تنوین تی یسل کی فاطمہ تو کو گوڈیش کہتا دیلی روزہ یاد ہے ہم گئی انڈیا ہرمان سے بھی سہری کیا جمچ کات کہتا دیلی مزمان عرب خاتون ہی نا عرب خاتون ہی نیم تی ناو تیم کت مزین ایمان سکی گیا ہرمان سے دو یم تی من بار پہلی مقیو بار کم دو یم کہتا دیلی کل بار वहाँ दही में चावल चाहते हैं दस लाइन में दही में चाहते हैं यस दही में क्या था गई इसे ये मन आरब से वाला ही भाषा से गैर मन से दही मर्दों के नाम कोई नाम मर्दर भी नाम मगर कौन नाम जिम के आँख पर गोलता تایمر بودا یمنی گولتی اکشن مرد اسکن ها مگر پوتکین کی اشت گولتی یی کیا شو یی شو گیا شون میراش پاری سمجھتے پہلے پوچھے اسامہ کسی نے پوچھ مرد اسنا اسامہ کی مشنا مرد اس اس کے منو اسامہ تو اسامہ تا زیری رات کیا یی شو گیا من صرف کت پوچھ یی شو مرد اسنا پوتکین چھ گولتی ٹھیک چھا روزے یار حمزہ تو حمزہ تو حمزہ تا حمزہ زیر نکیا تنوین نکیا گیر چھ گیر من صرف کت پٹ چھ حمزہ چھ تمس نا مرد چھ نا پٹ کین کیا ہو طلحہ تو طلحہ کیم چھ نا مرد طلحہ تو طلحہ تا طلحتا کیاز غیر منصرف چھ کت پور چھ غیر منصرف طلحہ چھ مردس نام پوتین کیا چھ ہا طلحہ شاسا اور کی راہ میں نکل یلیس اقوارانس مسان اچ میں صاحب چھ نہ ہدی سس مزا چھ نہ دیش طلحہ تو اسما نہ طلحہ مگر اصل چھ اس پٹا یم ہدی سس نہ تک اس پٹا اپ کو بات سمجھ ایک بھائی اس میں نہ تھی اتنی